ہماری وہ تہذیب جو کہ کہیں پہ گم ہو چکی ہے۔ ہمیں بھی تھا، لوگ بھی۔ سون وجود کیٛاہ چھُ روٗدمُت؟ جان مارشل انڈیا کا سب سے بڑا ایکسکیویٹر تھا۔ لیکن یہ حقیقت نہیں ہے۔ یہِ میراث اگر ونو، یہِ اوس اَسہِ دۄہ دِش۔ اتھ یۄس پوٗزا یتھ گژھان چھِ تتہِ میجر آبجیکٹ۔ السلام علیکم اور خوش آمدید۔ DDK podcast کے آج کے ایپیسوڈ میں ہم آپ سب کا تہہ دل سے استقبال کرتے ہیں۔ ناظرین، آج بھی اگر ہم کشمیر کی تاریخ کا ذکر کریں گے تو ہمارے ذہن میں راج ترنگنی، سلطانز یا مغلز کا ذکر آتا ہے۔ اگر ہم یہ سوال اپنے آپ سے کریں گے کہ اس سے پہلے کشمیر میں کون لوگ رہتے تھے، وہ کیسے جیتے تھے، کیسے مشکلات کا سامنا کرتے تھے، تو ان کے بارے میں ہمیں بہت ہی کم جانکاری حاصل ہے یا ابھی ہم پوری طرح سے نہیں جانتے ہیں۔ ہمارے پاس بہت ساری ایسی آرکیالوجیکل سائٹس ہیں جو ہمیں بتاتی ہے کہ ہمارا ماضی کیسے رہا ہے، ہمارا وجود کیسے ہوا ہے۔ تو انہی سویلائزیشنز کے بارے میں بات کرنے کے لیے آج کے پوڈکاسٹ میں ہم نے دعوت دی ہے، پروفیسر رہ چکے ہیں کشمیر یونیورسٹی میں ایشین سینٹرل اسٹڈیز میں۔ جی، آج کے ہمارے مہمان ہیں پروفیسر اعجاز احمد بانڈی صاحب۔ سر، آپ کا بہت ہی استقبال ہم کرتے ہیں آج کے DDK podcast میں۔ سر، جیسا کہ میں نے کہا کہ ہم کشمیر کی لاسٹ سویلائزیشن کے بارے میں بات کریں گے، ہماری وہ تہذیب جو کہ کہیں پہ گم ہو چکی ہے یا ہم اس کے بارے میں شاید یا تو زیادہ بات کرتے ہی نہیں ہیں، جانتے نہیں ہیں یا جاننے کی کوشش نہیں کرتے ہیں۔ مگر از کرو أسۍ کوٗشِش أسۍ زانو کہِ سون پوٚت کال کیٛاہ چھُ روٗدمُت یا یِتھ کٔنۍ تہِ ہٮ۪کو أسۍ ؤنِتھ سون وجوٗد کیٛاہ چھُ روٗدمُت۔ اتھ چھِ زٕ صوٗرتہٕ۔ زٕ صوٗرتہٕ گٔے، یہِ کِتھ پٲٹھۍ کرو أسۍ پرکھاو، یہِ وقت کر اوس، بِلکُل۔ کُس اوس روزان، کر ٲسۍ روزان، یہِ گوٚو اکھ۔ دوٚیِم پہلو گوٚو، یِم کِتھ پٲٹھۍ ٲسۍ روزان، بِلکُل صحیح۔ موسم کیُتھ اوسُکھ، حالات کِتھۍ ٲسِکھ۔ تہٕ لکیلی فار اَس، کینٛہہ ریسرچز گٔے پٔتمٮ۪ن 50-60 ؤرین منٛز، ییٚمہِ سۭتۍ یہِ ننان چھُ کہِ دۄشوے صوٗرتہٕ کیٛاہ آسہٕ۔ بِلکُل۔ اکثر ٲسۍ أسۍ بوزان، لۄکچارس تہِ ٲسۍ پران، ییٚتہِ ہسا ٲس اَکہِ وقتہٕ سٔتی سرا، آب اوس بِلکُل صحیح۔ سٲری سرا، اَکہِ بالہٕ پٮ۪ٹھ بیٚیِس بالَس تام، ییٚمہِ ساتہٕ نہٕ کانٛہہ اوس روزان۔ صحیح۔ اَتھ چھِ مِتھ، یعنی ہِسٹارِکَل مِتھ چھِ کہِ یہِ ہسا اوس پَتہٕ، ییٚتہِ اوس دیو روزان، دیوَس اوس کَڑان وِشنوٗ، وِشنوٗوَن کوٚر بور اَتھ، گوٚد کوٚرنَس، یَپٲرۍ یہِ آب درٛاو، پَتہٕ ہسا أنِکھ یور مانو، مانو گٔے اِنسان أنِکھ۔ بِلکُل۔ گوٚو، ییٚلہِ آب درٛاو، تَمہِ پَتہٕ أنِکھ اِنسان۔ مگر ییٚمہِ ساتہٕ أسۍ آرکیالجِکَل سٹڈیٖز چھِ کران، اَسہِ چھُ نَنان، نہ، یہِ ٲس نہٕ حقیٖقت پوٗرٕ کینٛہہ۔ اچھا۔ سٔتی سر اوس۔ اوس، لیکن یہ حقیقت نہیں ہے کہ صرف پانی تھا۔ نہ، لوگ نہیں تھے۔ پانی بھی تھا، لوگ بھی تھے۔ لوگ بھی تھے۔ اب کب یہ آئے، کہاں سے آئے، کیا ہوا، اس کے بارے میں ہم آگے آگے چل کے بتائیں گے۔ ہوا یوں کہ جہانگیرن وَنیو، ہے، یہِ چھُ جنت۔ صحیح۔ ییٚمہِ ساتہٕ سُہ آگرہ پٮ۪ٹھ لاہور گوٚو، دۄشوٕنی طرفن اوس ٹیمپریچر واریاہ ہیٹ، صحیح۔ 47، 48 آسہِ ہا تٔمۍ فیس کوٚرمُت۔ پتہٕ ییٚمہِ ساتہٕ سُہ راجوری پٮ۪ٹھ یوکُن توٚر، اَتہِ وٕچھُن سٲرسٕے موسمٕے بدل، 30 ڈگری۔ أمۍ دوٚپ، یہِ چھُ جنت۔ پتہٕ وٕچھُن گرٛیٖنری، پتہٕ وٕچھُن کیٛاہ تام۔ یہِ میٖراث اگر وَنو، یہِ اوس اَسہِ دۄہ دِش، اوسُے نہٕ۔ اچھا۔ اگر أسۍ وٕچھو پوٚت کال، پتہٕ دَپو 7 ملین، 70 لیکھ ییٲرٕس بِفور پریزنٹ، اوس کیٛاہ؟ یہِ آگرہ اوس، یہِ لاہور اوس، یہِ دہلی اوس، یہِ باقٕے جایہِ ہندوستانس منٛز، یُتھُے ٲس کٔشیٖر۔ موسم تہِ اوسُس یُتھُے، یہِ گرٛیٖنری ٲسٕس نہٕ۔ اچھا، یہِ سبزار، یہِ بہار، بہار اوس۔ آمژٕ چھےٚ، یِم آسہٕ نہٕ کِہیٖنۍ۔ یِم آسہٕ نہٕ کینٛہہ۔ یِم، اچھا۔ ندی نالے، کیٛاہ تامَتھ یَتھ نا خوشگوٲری ہُنٛد علامت چھِ، یا أکۍ سٕنٛدی کَتھِ پیراڈایز اِن أرتھ، آن أرتھ۔ یِم حالات ٲسۍ نہٕ کینٛہہ۔ یہِ اگر وٕچھو، یہِ اوس نہٕ 4 ملین، 4 گوٚو وۄنۍ 40 لَچھ ؤری تامَتھ تہِ اوس یُتھُے حالات۔ اچھا۔ یہِ اَتھ چھِ وَنان سب ٹراپِکل ٹیمپریچر اوس آسان۔ تہٕ یِہوے اوس کٔشیٖرِ تہِ۔ اَمہِ ساتہٕ گوٚو اراؤنڈ 4 ملین یِیر برونٛٹھ گوٚو، یُس یہِ پیٖر پنچال رینج چھُ، اگر أسۍ وٕچھان چھِ، یہِ چھُ پیٖر پنچال رینج یورٕ کہِ سایڈٕ، یورٕ چھُ اَسہِ ہِمالین رینج۔ اَتھ منٛز چھِ یہِ بوٹ ویلی، یَتھ وَنان چھِ ویلی آف کشمیر۔ کشمیر۔ ہاں؟ یِمن دۄن رینجن منٛز۔ یُس یہِ پیٖر پنچال رینج چھُ، یہِ ہیوٚتُن تھدُن۔ تھدُن ہیوٚتُن یِتھ پٲٹھۍ کہِ یَتھ آیہِ بُنِلۍ، یَتھ آیہِ باقٕے والکینِک ایٚکٹِوِٹیٖز گٔیہِ، ییٚمہِ سۭتۍ یہِ وارٕ وارٕ ہیوٚتُن تھدُن۔ یُس زَن یورٕچ ہیٖٹ ٲس یِوان ساوُتھ سایڈٕ، اِنڈیا پٮ۪ٹھٕ یا اِنڈین سب کانٹِنٮ۪نٛٹ پٮ۪ٹھٕ، یۄس تہِ ہیٖٹ ٲس یِوان، یہِ ہیٚژٕن یور نہ واتٕنۍ۔ نہ واتٕنۍ، یہ ٹھہرنے لگی، بالکل۔ یہ آہستہ آہستہ یہ رک گئی۔ رک گئی، صحیح۔ یہ کب سے کب تک ہوا؟ اچھا۔ ہاں، اس کو سالوں لگے، ہزاروں سال، ہاں۔ کوئی پرٹیکولر پیریڈ اس کا مینشن ہے کہ کب سے کب تک ہوا؟ جب یہ اب آج ہم دیکھتے ہیں، کرونومیٹرک ڈیٹس ہیں، اس کی وجہ سے ہمیں پتہ چلتا ہے یہ کوئی 4 ملین ایئرز بفور پریزنٹ یہ ایکٹیویٹی سٹارٹ ہو گئی۔ اچھا۔ ہاں؟ اور یہ کنٹینیوسلی رائز بھی ہوا 1400 فیٹ۔ فیٹ۔ یہ 1400 فیٹ بہت ہائٹ ہے۔ ہائٹ، صحیح۔ تب سے اب تک، صحیح، جو ہوئی۔ لیکن اس میں کچھ اور چینجز بھی آ گئی۔ جب یہ ستی سر بن گیا، لیک بن گیا، اس کو بھی اب سارا نظام ہی درہم برہم ہو گیا، مٹی آ گئی، پانی آ گیا اور کچھ نہیں ہے، ہے نا؟ یہ اسی ٹرف میں پھنسنے لگے، جو ویلی ٹرف ہے، اسی میں رہنے لگے۔ اکثر وٕچھو أسۍ، اگر وٕچھان تہِ چھِ وٕنکیٚنَس تہِ، مُشاہدٕ کَرو، پَتہٕ چھُ اَسہِ باسان، یِم وُڈرٕ چھِنہ یِم اَسہِ، یِم وُڈرٕ چھِ تقریٖباً آسان ییٚتٮ۪تھ پہٲڑی رینج آسہِ۔ پہٲڑی رینجَس نَکھٕ نَکھٕ چھِ یِم آسان۔ گوٚو، اَتھ چھُ کیٛاہ تام پیٹٲرٕنا بَنیومُت اَمہِ ساتہٕ، ییٚمہِ سۭتۍ یِم وُڈرٕ بَنے۔ گوٚو، وُڈٕر ٲس مگر آبسٕے منٛز۔ یہِ ٲس نہٕ آبہٕ نٮ۪بر وٕنہِ کینٛہہ۔ کِہیٖنۍ۔ کانٛہہ قریٖباً 300,000 years before present to 200,000 years before present اور ایکٹیویٹیز آ گئی۔ یہ جو ویلی تھی نا پیر پنچال سائیڈ سے، جو اس سے پہلے پانی تھا، یہ شوپیان سائیڈ سے شاید جا رہا تھا۔ اگر آپ پنجاب کے پانچ ریورز دیکھتے ہیں، یہ سارے پیرلل جا رہے ہیں، ایک، دو، تین، چار، بغیر جہلم۔ جہلم ایسے جاتا ہے، پھر اس کے ساتھ پیرلل میں جاتا ہے۔ جاتا ہے، صحیح۔ یہ چار ریورز تو پیرلل ہیں، لیکن یہ پانچواں ریور پہلے سے پیرلل نہیں ہے، یہ پہلے ایسے اٹھتا ہے، پھر نیچے آتا ہے۔ صحیح۔ تو تب تک اس کا پانی ساؤتھ سائیڈ سے جاتا تھا۔ جب ساؤتھ سائیڈ سے بلاک ہو گیا، پیر پنچال بننے لگا، تو پانی اندر جمع ہونے جمع ہونے لگا، صحیح۔ پانی اندر جمع ہو گیا تو لیک بن گیا، جس کو اینشنٹ لیک بھی کہتے ہیں، ستی سر جو لٹریچر میں آیا ہے، وہ بھی کہتے ہیں۔ لیکن یہ تب تک، مان لیجیے، ایسے تھی، نارتھ ٹو ساؤتھ اس کی ڈائریکشن تھی۔ نارتھ بارہمولہ، ساؤتھ کہیں گے شوپیان، اننت ناگ، جی، اس کو۔ آؤٹ لیٹ اس کا وہیں سے تھا۔ یہاں سے ہی تھا، اس لیے اس کی سلوپ بھی ایسے تھی۔ صحیح۔ یہ جب 200,000 یا 300,000 میں دوسرا اپرائز اس کا ہو گیا، یہ ویلی ایسے ہو گئی، فلیٹ ہو گئی۔ صحیح۔ پانی ادھر جو زیادہ جمع ہو گیا تھا، وہ بھی ادھر کی طرف ادھر کی طرف جانے لگا۔ پھر 85,000 ایئرز بفور پریزنٹ اس میں گورج ہو گیا، بارہمولہ گورج جس کو کہتے ہیں، جہاں سے پانی نکلنے لگا۔ جی۔ تب یہ ایسے ہو گئی۔ جی، جی، جی۔ ساؤتھ سائیڈ ہمارا اوپر ہو گیا، اور نارتھ سائیڈ ہمارا نیچے ہو گیا۔ بالکل۔ اس لیے جو بھی آج کے ریورس ہیں، ادر دین کپوارہ، جی، ادر دین کپوارہ، یہ سارے یہاں سے اوپر سے مل کے اس سائیڈ میں جو گھوم جا رہے ہیں، صحیح۔ صرف کپوارہ سائیڈ کے ریورز جو ہیں، وہ اوپر سے ابھی بھی نیچے آتے ہیں۔ مثلاً؟ ملتے ہیں انہی ریور جہلم کے، جی، جی، جو ادھر کے دو تین ریور، لیکن ادھر کے جو سارے ریورز ہیں، لیدر ہے یا رومشو ہے یا اور کوئی، یہ سارے اس ڈائریکشن میں ملتے ہیں۔ اس لیے جب ویلی کی بات کرتے ہیں، یا تو یہ ایسے تھی یا تو یہ اب ایسے ہے۔ بالکل۔ یہ جب یہ ایسے ہو گئی، اس میں ایک اور چینج آ گئی۔ ہاں۔ یہ جو یہاں پر مٹی کے تودے تھے یا کریواس، ہاں، یہ ایکسپوز ہو گئے ساؤتھ سائیڈ میں۔ جی۔ یہ 85 میں انہوں نے ایک نئی مٹی ایکوائر کی، جس کو لوئس کہتے ہیں، LOESS، جی، لوئس کہتے ہیں فرینچ۔ لوئس، ہاں۔ یہ اس سائیڈ میں بیٹھ گئی ان کے اوپر۔ جی۔ ان کے اس سائیڈ تو اویلیبل نہیں تھے، لیکن جب یہ نارتھ سائیڈ کے ایکسپوز ہو گئی، ان پر بھی بیٹھ گئی۔ ادھر یہ 10 میٹر کے ہیں، ادھر یہ 20 میٹر کے تھکنیس ہے۔ جی۔ یہ اس سچویشن میں آدمی بھی ادھر رہ رہا۔ اچھا۔ یہ ایسے اب گھما پھرا کے میں وہ لا رہا ہوں، جی، جی۔ کہ یہ اس آدمی کو یہ فیس کرنا کرنا پڑا، یہ تھا ممکن۔ جی۔ یعنی کہ تب بھی لوگ یہاں پہ رہتے تھے جب یہ چینج ہو رہی تھی۔ یہ چینجز ہو رہی تھی تو ہمارے پاس لکیلی میں کہوں گا، 1857 سے ہی کچھ ریسرچرز یہاں آ گئے، جو یوزولی ٹریولرز ہوتے تھے، ٹورسٹس ہوتے تھے، یورپین ٹریولرز۔ تو انہوں نے یہاں پر موسم بھی اچھا دیکھا، لوگ بھی خوبصورت پائے اور ادھر ادھر گھومنے بھی لگے۔ تو انہوں نے اپنا کام بھی شروع کیا، کسی نے جیولوجیکل کام کیا، کسی نے آرکیالوجیکل کام کیا، کسی نے اور کوئی کام کیا، باٹنی پر کیا۔ یہ کام بھی ہوتے رہتے تھے۔ کوئی اب مان لیجیے تقریباً 175 سال سے یہ کام چل رہا ہے۔ اچھا۔ ایک ایکسپیڈیشن آیا تھا، اس کو ییل کیمبرج ایکسپیڈیشن کہتے تھے۔ اس کا ہیڈ کرتا تھا doctor H D Terry. ہاں؟ دوسرا اس کا ساتھی تھا ٹی ٹی پیٹرسن۔ جی۔ جب وہ یہ کھوج کر رہے تھے، انہوں نے یہاں یہ جیولوجیکل سیڈیمنٹس دیکھے، جموں کے دیکھے اور پوٹھوار کے دیکھے، پنجاب کے۔ تو انہوں نے انکار کر دیا کہ یہاں کبھی آدمی رہ سکتا تھا ان حالات میں، بالکل۔ ہاں؟ حالات ہی ایسے تھے۔ اتنا ابھی یہ تو فزیکل سچویشن تھی۔ سچویشن تھی، صحیح۔ کلائمیٹک سچویشن یہ تھی کہ چار بڑے بڑے ایپیسوڈز آف آئس ایج ہمارے یہاں آئے ہیں۔ اچھا۔ چار بڑے بڑے۔ چار بڑے ہو گئے، قریباً قریباً ایک ایک ایپیسوڈ 50,000 سال کا تھا۔ یعنی کہِ أسۍ وَنو کانٛہہ پٔرٹِکیوٗلَر پیٖریَڈ کَتھ منٛز؟ اَتھ پھیرِکھ ناو تہِ۔ اَتھ کوٚرُکھ first glacial, second glacial, third glacial, fourth glacial. اچھا۔ یہ فرسٹ گلیشل جب وہ پڑا، جب اس نے دیکھا، پیٹرسن اور ڈیٹیرا نے، انہوں نے کہا یہ قریباً قریباً مان لو 2 ملین ایئرز سے سٹارٹ ہوا۔ انہوں نے ایج ایک دے دی، لوور پلیسٹوسین، پلیسٹوسین، مڈل پلیسٹوسین، اپر پلیسٹوسین، وہ ہم ڈسکس یہاں کم ہی کریں گے، یہ ایج کے حساب سے۔ جی، جی۔ تو اس نے کہا یہ ادھر شروع ہو گیا۔ اب اگر ادھر شروع ہو گیا تو پانی بھی بند تھا اس وقت۔ پھر یہ کلائمیٹک چینجز بھی بہت ہو گئے تھے، بہت کولڈ تھا، بہت آئس بنا تھا، نیچے تک، اگر ویلی فلور ہوتا تو وہاں تک وہاں تک تھا، صحیح۔ لیکن وہ ویلی فلور پانی میں تھا، تو پہاڑوں پر نیچے نیچے گیا تھا۔ صحیح۔ اگر آپ اب اس وقت بھی پہلگام جائیں گے تو آپ کو اوپر سے نیچے تک اس کے مارکس نظر آئیں گے۔ اچھا، یعنی کہِ وُنہِ تہِ چھُ موجوٗد تَتٮ۪تھ تِم مارکس۔ آئس ایج چھنہٕ موجوٗد۔ اچھا۔ آئس ایج ہٕنٛدۍ ریمننٹس چھِ وُنہِ تہِ موجوٗد۔ اچھا، اچھا۔ جن سے آپ پتہ کر سکتے ہو، ہاں، یہ یہاں تھا۔ اچھا۔ یہ یہاں پر یہ ہوا ہے، ایریٹکس یہاں آئے، بلیک سوائل یہاں آ گئی، اچھا۔ براؤن سلٹ یہاں آ گیا، کانگلومریٹس ادھر دب گئے۔ جی، جی۔ مطلب، یہ جو اس کے ریمننٹس ہیں، وہ سارے نظر آ رہے ہیں۔ یوزولی کوئی آتا ہے، تلس یتھ کر تہٕ کاربن ڈیٹنگ، یِتھے پٲٹھۍ چھِ ونان۔ صحیح۔ کاربن ڈیٹنگ اس مائنڈ سیٹ میں یہ فٹ ہو گیا ہے کہ یہ ہمیں ایکوریٹ ڈیٹ بتاتا ہے، صحیح۔ ہے نا؟ کوئی بھی کہے گا۔ صحیح۔ ہاں؟ لیکن یہ کاربن ڈیٹنگ ہم ادھر یوز نہیں کر سکتے۔ اچھا۔ کاربن ڈیٹنگ کا ایک لمٹ ہے۔ اچھا۔ لمٹ ہے، آپ 80,000 میکسیمم تک جا سکتے ہیں۔ اچھا۔ یہ بیانڈ that ہے نا۔ اب اس میں بہت سارے ٹیکنیکس آ گئے ہیں جو ہم یوز کرتے ہیں۔ ایک ٹیکنیک تھی میگنیٹو سٹریٹیگرافی۔ اچھا۔ میگنیٹک، مان لو، ہاں؟ پھر لیکن ایک سٹریٹیگرافی ہونی چاہیے، تو accordingly we can pinpoint the dates in that. یہ ہوا ہے یہاں پر، کشمیر میں ہوا ہے۔ جی۔ ایسے ہی ٹی ایل ڈیٹنگ تھی۔ ٹی ایل ڈیٹنگ سے بھی تھوڑا سا آگے جا سکتے ہیں، لیکن بیانڈ that اس میں بھی نوڈولز ہمیں چاہیے کاربن کے ہی، جن کو کاربن کے نہیں تو کوئی بھی نوڈول چلتا ہے، کیلشیم کا ہی، تو اس پر بھی کام کر سکتے ہیں، کوئی ڈیٹنگ۔ یہ ڈیٹنگ لیکن ہونے لگی۔ یہ جب ہونے لگی، اس کی وجہ سے یہ پتہ چلا کہ یہ جو پہلی آئس ایج تھی، یہ پلائیوسین میں ہوئی تھی۔ اچھا۔ Pliocene means 2.6 million years before present. اچھا۔ یہ سٹارٹ ہوئی۔ اچھا۔ تو پہلی آئس ایج شاید پلائیوسین میں ہی ختم ہو گئی۔ ہو گئی تھی۔ یہ آج کی ایج جو ہے، اس کو ہالوسین کہتے ہیں۔ یہ کوئی 10-12 ہزار سے ہے سال۔ اس سے پہلے جو تھی، وہ پلیسٹوسین تھی۔ جی۔ اس سے پہلے جو تھی، پلائیوسین تھی۔ جی، جی۔ میں نے اسی لیے یہ کہا، 2.6 ملین پلائیوسین تھا۔ جی، جی۔ تو تب یہ ہوا تھا۔ تو یہ تو ہماری پری ہسٹری رہی ہے سر۔ تو اس کے بعد ہماری بہت ساری آگے جو سویلائزیشنز ہیں جن کے بارے میں ابھی خاص نہیں جانتے ہیں۔ میں نے کہا، ایک آدمی ادھر بھی رہ رہا تھا اس پانی میں۔ کیسے جیتا تھا یہ؟ کیا کھاتا تھا؟ کھاتا کیا تھا؟ میملز یہاں پر بہت تھے۔ اچھا۔ میملز کی پریشانی نہیں، اس کو ایک کلائمیٹ کی سیویئرٹی تھی، یا بیچ میں کبھی کبھی وارم ایپیسوڈز بھی آ گئے، اس میں بھی رہتا تھا۔ لیکن جب یہ فائنڈ نکالی گئی 1970 میں، ایک پروفیسر سنکالیا ہوا کرتا تھا، ڈیکن کالج کا چیف تھا، وہ ایکسکرشن پر یہاں آیا۔ اچھا۔ ایکسکرشن پر جاتے جاتے وہ پہلگام پہنچا، اس نے ایک ٹول نکالا۔ جب ٹول نکالا تو دوسرا بھی اس کو اس ڈپازٹ سے نکلا۔ اچھا۔ تو اس نے کہا، یہ دونوں ٹول ارلیسٹ ان ایشیا ہے۔ اچھا۔ ایک اپنے حساب سے، ایک دوسرے حساب سے۔ ایک تھا فلنٹ ٹول، فلیک ٹول، اس نے اس کو کہا کہ یہ دا ارلیسٹ ان ایشیا۔ اچھا۔ دوسرا جو نکالا، وہ ہینڈ ایکس تھی، اس کو بھی کہا اس نے، یہ ارلیسٹ ان ایشیا ہے۔ اچھا۔ جب ہم آج ڈیٹنگ کرتے ہیں، یہ سچ مچ ارلیسٹ ان ایشیا ہے۔ اچھا۔ اس نے 70 میں بتایا، آج ہم دوبارہ کہہ رہے ہیں، جو اس نے پہلے کہا ارلیسٹ ان ایشیا ہے، وہ 2.14 ملین ایئرز بفور پریزنٹ ہے۔ تو وہ، اس کا مطلب ہے وہ پلائسین میں ہی پیدا ہوا یہ ٹول۔ آدمی پلائسین میں، 2.14 ملین تو کہیں نہیں گیا، یہ آدمی یہاں پر 2 ملین، 2 ملین سے آگے ہی رہتا تھا۔ اس کے مقابلے میں پوٹھوار کے، پنجاب کے جو ٹولز ہیں، وہ 2 ملین پر سٹارٹ ہوتے ہیں۔ اچھا۔ ہمارا اس سے پہلے ہوتا ہے۔ اس لیے اس کو کہا گیا the first in Asia. دوسرا ہینڈ ایکس جب آیا تو اس کو بھی کہا گیا یہ ارلیسٹ ان ایشیا۔ اس کے دو ریزنز تھے، ایک ٹیکنالوجیکل، یہ کیسے بنا، اس کی ایک خاص خصوصی ٹیکنالوجی یوز ہوتی ہے، جس کو نام بہت دیے گئے، ایشولین، ایبیولین، وہ نہیں بتائیں گے یہاں پر۔ جی، جی۔ لیکن ٹیکنالوجیکلی جو ان میں اپلیکیشن فار مینوفیکچرنگ ہوئی تھی، وہ اتنی ارلیسٹ تھی کہ اور کہیں نہیں تھی۔ بالکل۔ اکثر جب ہم بات کرتے ہیں، اگر ہم نیولیتھک پیریڈ کی بات کریں گے، ہماری ہسٹری کی بات کریں گے، سٲنِس ذہنَس منٛز چھُ اکثر یِوان برزہامٕکۍ یِم زَن آرکیالوجیکل سایٹس چھِ، گۄپھ کرٛال چھِ، یا باقٕے باقٕے چھِ اَسہِ واریاہ کینٛہہ، شاردا پیٖٹھ وغیرہ چھِ سٲنِس ذہنَس منٛز یِوان۔ تہٕ کینٛہہ تِم سِولایزیشنز یِمَن مُتعلِق وٕنہِ تہِ اَسہِ تیٖژاہ زانکٲری چھَنہٕ کِہیٖنۍ۔ تۄہہِ ووٚنوُ پانَے بُرزہوم، بُرزہوم اگر وٕنکیٚس گژھو، بُرزہوم وٕنکیٚس present, without taking the documents with you اور کینٛہہ لِٹریچر آسہِ نہٕ اَسہِ سۭتۍ، اَتہِ کیٛاہ باسہِ؟ شِنٲے اکھ گٔمٕژ، میٚژ کھٔنۍ کھٔنۍ، چھَنہ؟ بِلکُل۔ بیٚیہِ نہٕ کِہیٖنۍ۔ ہاں، صحیح۔ بیٚیہِ چھِ وُڈٕر۔ بیٚیہِ چھُنہٕ کِہیٖنۍ۔ اَکھ چھِ میٚژ کھٔنِتھ، پِٹ چھِ بٔڑۍ بٔڑۍ لارٕج، بیٚیہِ چھُنہٕ کِہیٖنۍ۔ بیٚیہِ چھِ وُڈٕر it self. ییٚمہِ ساتہٕ اَتھ کُن وٕچھو، دَپو سٲری دَپَن، ہے، بُرزٕہومَس چھُ ڈاکھ گوٚمُت۔ کٲشِر پٲٹھۍ نا یہِ؟ صحیح، بِلکُل۔ یہِ چھُ ختم گٔمٕژ۔ اَتہِ ہا چھُ اوسمُت کیٛاہ تامَتھ، کیٛاہ تامَتھ۔ That is not the reason. یہ کھودا گیا، جب یہ اس کو کھودا گیا، technique of excavation was like that. آج یہ نہیں ہے، تب یہ تھی۔ جس نے اس کو کھودا، خزانچی صاحب نے، he had a training from John Marshall. John martial India کا سب سے بڑا مشہور ایکسکیویٹر تھا، جس نے ہڑپہ نکالا تھا۔ اچھا۔ ہڑپہ جب اس نے نکالا، اس کو ادھر سٹرکچرز تھے، سٹرانگ۔ جی، جی۔ خزانچی صاحب کو کوئی بھی سٹرانگ سٹرکچر نیچے نہیں تھا۔ اس کو مٹی میں سے ڈھونڈنا تھا یہ۔ اس نے ڈھونڈا، لکھا، بعد میں کیا ہوا، لیکن یہ تھا، یہ ایک ہماری سویلائزیشن جو تھی، بنی تھی، یہ اگر 2 ملین، 2 ملین سے کوئی 10,000 سال تک آ گئی، اس کے بعد اس کی گروتھ ہونے لگی ڈفرینٹلی۔ اس میں بھی ایک ویریڈ قسم کے ٹولز تھے پیلیولتھک میں۔ نیولیتھک میں ایک نیا رینج آف ٹولز آ گیا۔ تہٕ میں یہ بتانا چاہوں گی کہ کینٛہہ لوٗکھ چھِ تِم تہِ یِم نہٕ زَن یہِ نیولیتھک، پیلیولتھک، یِم ایج چھِ یِمن فِکرِ تران کہِ تُہۍ ہیٚکِو اَسہِ تھوڑا وضاحت کٔرِتھ؟ نیولیتھکس ٲسۍ اصلی پیلیولتھکٕے وَنان گۄڈٕ۔ شارٹس منٛز۔ پیلیو گوٚو پرانا۔ آ، پرانا۔ ہاں، لِتھ گوٚو سٹون۔ اچھا، پرانا سٹون، پرانا پتھر۔ اب اس کو تب کہتے تھے کبھی کسی زمانے میں اولڈ سٹون ایج۔ اچھا، اچھا۔ ہاں، اولڈ سٹون ایج۔ اب اس کو کشمیری کیا بنے گا؟ پرانا سٹون ایج۔ جی، جی۔ پرانا کنہِ کال۔ جی، جی۔ پرانا کنہِ کال۔ اوکے۔ جی، جی، صحیح۔ نیولیتھک۔ نیولیتھک گوٚو نیو لِتھک۔ اچھا۔ نئی لِتھک ایج۔ جی، جی۔ یہ نئے اور پرانے میں فرق تھا۔ اس میں جو ٹولز، سٹون ٹولز ہوا کرتے تھے، وہ رف ہوتے تھے۔ اچھا۔ جب یہ نیولتھک آ گیا، اس میں پالشڈ آئے، گراؤنڈڈ آئے، سموتھ ٲسۍ آسان اَتھن منٛز۔ بِلکُل۔ یِمو کٔر اَتھ پٮ۪ٹھ کٲم۔ ریسرچ، بِلکُل۔ ہُم ٲسۍ نہٕ اَتھ پٮ۪ٹھ کٲم زیادٕ کران۔ تِمن ٲسۍ، یِم ٲسۍ نہٕ، یوٗجولی وَنو، یِم ٲسۍ شِکارَس گژھان، پَتہٕ ٲسۍ میمتھ ماران یا ٲسۍ کیٛاہ تام اِکوَس ماران۔ یہِ ٲس نہٕ سُچویشن۔ مارنہٕ خٲطرٕ اوس بیٚیہِ کیٛاہ تام ٹوٗل تِمن۔ اچھا، اچھا۔ یِم ٲسۍ پَتہٕ استعمال، یِتھ پٲٹھۍ أسۍ شرٛاکہٕ چھِ گرِ کران استعمال، یِتھَے پٲٹھۍ اوس یہِ۔ بِلکُل۔ یا أسۍ چھِ بٔڑ شرٛاکھ کران استعمال، یِتھَے پٲٹھۍ ٲسۍ یِم ٹوٗل تہِ آسان۔ یِم ٲسۍ لۄکٕٹۍ تہِ تہٕ بٔڑۍ تہِ۔ شرٛاکہٕ پُجہِ سوٚمبتھ تہِ، شرٛاکہٕ پُجہِ کھۄتہٕ بٔڑۍ تہِ تہٕ شرٛاکہِ سوٚمبتھ تہِ تہٕ شرٛاکہِ کھۄتہٕ بٔڑۍ تہِ۔ بِلکُل۔ یِم ٲسۍ گژھان یِمن کامٮ۪ن خٲطرٕ۔ بِلکُل۔ ہُہ کِل کرُن اوس بدل۔ سُہ اوس بدل، تَتھ خٲطرٕ ٲسۍ بدل بدل ٹوٗل یِوان استعمال کرنہٕ۔ ایگزیکٹلی۔ تہٕ تَمہِ پَتہٕ پٔکۍ أسۍ برونٛہہ، دۄہ کھۄتہٕ دۄہ گٔے ڈیولپمنٹ اِنسانَس، سُہ ووت أکِس بیٚکِس تہذیٖبَس منٛز۔ ییٚتٮ۪تھ زَن أسۍ وٕنہِ تہِ تَمِکۍ، یِتھ کٔنۍ زَن مےٚ ووٚن، کینٛہہ سایٹس چھِ اَسہِ مِلان، کینٛہہ وٕنہِ تہِ نِشان چھِ اَسہِ تِمَن ہٕنٛدۍ مِلان۔ تَتھ مُتعلِق ؤنۍ تو سا اَسہِ۔ تۄہہِ کٔروٕ بُرزامی ذِکِر۔ دوٚپُن، یہِ مےٚ ووٚن، یہِ ہسا ٲسۍ وَنان نیولِتھِک۔ گوٚو، سونٛچ ٲس اِنسان سُنٛد بدلے۔ بدلے۔ اَمہِ ساتہٕ اَصلی سونٛچ ییٚلہِ بدلییَس، اوٚتام اوس ماران کران جانورن وانورن تہٕ کھٮ۪وان۔ اَمہِ ساتہٕ آو یہِ، أمۍ ہیٚتۍ نہٕ وۄنۍ جانور پانور زیادٕ مارٕنۍ کینٛہہ، أمۍ ہیوٚت ایگریکلچر کرُن۔ کلٹیویشن۔ وۄنۍ ییٚمہِ ساتہٕ أمۍ کلٹیویشن کٔر، کلٹیویشنس چھِ وَنان اِنسانس چھِ سونٛچ بڑان کلٹیویشن سۭتۍ۔ اچھا۔ کیٛازِ؟ أمِس چھُ ٹایم اکھ میلان۔ صحیح۔ چھُنہ؟ یہِ چھُ سویِنگ کران، پتہٕ چھُ کینٛہہ ٹایم گٔژھِتھ یہِ پھٲلاوان اورٕ یورٕ، پتہٕ چھُ ٹایما میلان۔ بِلکُل۔ تھکھ کڑنُک۔ صحیح۔ پتہٕ چھُس لونُن، تَمہِ ساتہٕ چھُس بیٚیہِ کرُن۔ گوٚو، أمِس چھُ واریاہ longer period of time میلان to think about himself as well as on the nature، یُس زَن چھُ آسان۔ یِمو سۭتۍ چھُ پتہٕ ییٚمہِ وٕچھو، یُس یہِ گروتھ آف اِنسان چھِ گژھان، growth of techniques, technology, agriculture، یِم سٲری، یِم چھِنہ سٲری اِنسانَس سۭتۍ مُنسلِک۔ یِم چیٖز چھِ گژھان ایکسپوز وارٕ وارٕ۔ یوٗجولی اگر بہٕ وَنہٕ، تۄہہِ تہِ وَنو، بیٚیہِ کٲنٛسہِ تہِ وَنہٕ، ہے، ژٕ ہا چھُکھ وُنہِ نیولِتھِک ایج منٛزٕے۔ یہِ کیٛاہ گوٚو؟ یعنی کہِ یہِ چھُ وُنہِ ایگریکلچرٕے کران۔ ایگریکلچر۔ أمۍ کیٛاہ کوٚر بیٚیہِ؟ صحیح۔ مےٚ کوٚرا بیٚیہِ کینٛہہ وُنیُک تامَتھ ایگریکلچر وغیرہ؟ یا اگر 3000 یِیٲرٕس بِفور پریزنٹ گوٚو سٹارٹ، یہِ چھُ وُنہِ چلان۔ گوٚو، یہِ چھِ کنٹِنیوٗٹی منٛز آسان۔ تَمہِ ساتہٕ ٲسۍ بَناوان یِم کترِ بانہٕ، آز أنۍ اَسہِ پلاسٹک۔ صحیح۔ یُتُے گٔے چینج۔ بانہٕ چھُ سُے، بانٕچ شیپ چھِ سۄے۔ چھےٚ نا؟ بِلکُل۔ گوٚو، اَتھ وَنہٕ بہٕ ڈیولپمنٹ، وۄنۍ کیٛاہ وَنوس؟ مگر یہِ چھُ اَکھ ایولیوٗشن اَکھ۔ ڈیولپمنٹ اگر نہٕ وَنوس، یہِ چھُ evolution from A to B گژھُن، B to C, D، وارٕ وارٕ، وارٕ وارٕ سٹیپس نِنۍ۔ یِم سٹیپس نِیَن، گرا نیُن ترٛامُک، گرا نیُن شٔستُرُک بَنووُن، گرا بَنووُن کترِ ہُنٛد، گرا بَنووُن۔ وارٕ وارٕ، وارٕ وارٕ، بِلکُل۔ کٔرِو نا، آز اگر گژھو بازرَس منٛز، سیرامِکٕے یوتن چھُ۔ صحیح۔ مۄکلیو شٔستُر تہِ۔ صحیح۔ چھُنہ؟ بِلکُل۔ یہِ چھَنہٕ ڈیولپمنٹ آسان، یہِ چھِ evolution of the human brain آسان، یۄس یہِ گژھان چھِ۔ یوٗجولی چھِ وَنان ایگریکلچر ڈیولپمنٹ ہسا گٔے، گٔے نا کینٛہہ ٹایم برونٛٹھ، یہِ تہِ گٔے۔ مگر تَمہِ برونٛٹھ تہِ ٲس یہِ گٔمٕژ۔ پرٛٮ۪تھ دورَس منٛز چھِ یہِ گٔمٕژ۔ ییٚمہِ ساتہٕ اِنسانَن فاریسٹ لینڈ کھیوٚو، اَتھ پٮ۪ٹھ ہیوٚتُن ایگریکلچر کَرُن۔ صحیح۔ یہِ چھُنہ ڈیولپ کران تَمہِ ساتہٕ ایگریکلچر۔ أسۍ دَپوس نہ، أمۍ کوٚر فاریسٹ غٲب۔ بِلکُل، یعنی کہِ کلٹِویشن سۭتۍ سۭتۍ گوٚو أمۍ سُنٛد دٮ۪ماغ تہِ دۄہ کھۄتہٕ دۄہ ڈیولپ۔ ایگزیکٹلی۔ وسیع گوٚو یہِ، أمۍ ہیٚتۍ باقٕے کینٛہہ وۄنۍ کار کَرٕنۍ۔ أمۍ لوگ وۄنۍ سونٛچُن، أمۍ ووٚن کَرُن، أتھۍ منٛز گٔے ییٖژاہ ڈیولپمنٹ کہِ پَرنَس لیکھنَس کُن تہِ پوٚک اِنسان برونٛہہ۔ واریاہ واریاہ تِم سِولایزیشنہٕ آیہِ اَسہِ منٛز، زَن شاردا پیٖٹھٕچ کَتھ کَرو یا تُہۍ پٔرِو، ڈِفرنٹلی وٕچھو۔ ییٚمہِ ساتہٕ یہِ اِنسانَس ٹایم میوٗل، أمۍ کیٛاہ ہیوٚت کَرُن اَتھ وقتَس منٛز؟ أمۍ کٔرۍ آرٹس اینڈ کرافٹس، ہیٚژٕن ژادرٕ بَناونہِ، صحیح۔ ہیٚژٕن شال بَناونہِ۔ وقت، صحیح۔ چھُنہ؟ یِم آرٹس اینڈ کرافٹس زاے نا اَمی مٔنٛزۍ۔ پَتہٕ وارٕ وارٕ زاو نا اَمی مٔنٛزۍ، اَمی سونٛچہِ منٛز۔ اچھا۔ سونٛچ چھِ یِہوٚے۔ اَمی مٔنٛزۍ زایہِ آرکِٹیکچر۔ بِلکُل۔ خوٗبصوٗرت بِلڈِنٛگ ہیٚژٕن بَناونہِ۔ مگر اَتھ، it took time۔ یہِ ٹایم اوس نہٕ فرام زیٖرو ٹُو یوٚتَتھ واتُن۔ بِلکُل۔ اوس نا؟ گوٚو یہِ ڈیولپ، یا یِتھ پٲٹھۍ وَنو، ییٚمہِ ساتہٕ نیولِتھِک مین اوس یا پیلیولِتھِک مین اوس، أمِس ٲسۍ سٹونٕے یٲتۍ ایویلیبل۔ صحیح۔ أمۍ نیولِتھِکس منٛز ہیٚژ أمۍ بون استعمال کَرٕنۍ، کاپر کَرُن، تھوڑا تھوڑا آیرن کَرُن۔ Itself it is an innovation. You are going to melt a metal from its core. چھُنہ؟ اَتھ کۭژاہ ٹیمپریچر بکار؟ صحیح۔ 1100 ڈگری چھُ بکار آیرن۔ ییٚمہِ ساتہٕ بہٕ ہٮ۪کہٕ 1100 ڈگری ٹیمپریچر رِٹین کٔرِتھ، then only I can take another step. صحیح۔ اوٚتامَتھ چھُ یی نہٕ یہِ رِٹین کرنُک میکانزم۔ گوٚو سونٛچ وٕچھ کۭژاہ بڑان چھِ۔ بڑے ییٖژاہ کہِ 1100 ڈگریَس پٮ۪ٹھ کوٚرُتھ ژےٚ کاپر گولہٕ۔ بِلکُل، پتہٕ دِژ تَتھ کانٛہہ شیپ، بنیو۔ سُہ شیپ چھِ سہل۔ بِلکُل۔ مگر گۄڈٕ itself from the ore ییٚمہِ ساتہٕ ژےٚ اوٚنتھن یہِ کوٚرتھن، گوٚو you are thinking differently. Differently, بِلکُل۔ پتہٕ ووتُکھ برونزس پٮ۪ٹھ۔ اَتھ چھِ بیٚیہِ ہن تہِ بکار۔ گوٚو ییٚمہِ ساتہٕ یِم بٔڑۍ سٹیپس اَسہِ نی، تیٚلہِ چھِ پتہٕ أسۍ آز کل ہٮ۪کان وٕچھِتھ، ہتھوڑ تہِ چھُ میونُے، صحیح۔ تہٕ تبر تہِ چھِ میٲنی۔ صحیح۔ چھَنہٕ میٲنۍ کینٛہہ۔ صحیح۔ چھِ سٲنۍ۔ بِلکُل۔ چھَنہ؟ بِلکُل۔ یِم اِنوویشنز یِم گٔے، یِم آسہٕ major innovations for the development of human being. بِلکُل۔ And human societies. تَمہِ پَتہٕ لوٚگ أمۍ ٹرٛیڈ کَرُن، تَمہِ پَتہٕ لوٚگ أمۍ اَپناوُن، أمۍ اوٚن پانَس منٛز ییٖژاہ تبدیٖلی کہِ أمۍ ہیوٚت یورٕ تہِ ٹرٛیڈ کَرُن، پَتہٕ بَنیو کٔشیٖر اَکھ centre, trading centre, trading centre, trading centre واریاہَس کالَس۔ پَتہٕ یِم زَن سون آلریڈی اَسہِ یُس آرکیولوجِکَل سایٹس آسہٕ یا اَسہِ نِش آرکِٹیکچَر اوس، اَسہِ نِش یہِ تہِ کینٛہہ اوس، تَتھ منٛز تہِ گوٚو ایڈِشن ہیوٚتُن گژھُن۔ بہٕ وَنو تۄہہِ، وٕنکیٚنَس تہِ چھُ تِبت، تِبت چھَنہٕ جاے۔ صحیح۔ Tibet is the capital city of, I mean, Lhasa is the capital city of Tibet. اَتہِ چھُ ٹیمپل اکھ، بُدھسٹ ٹیمپل۔ صحیح۔ اَتھ یۄس پوٗزا یَتھ گژھان چھِ تَتہِ، major object, it is from Kashmir. اچھا، اچھا۔ ہیں؟ اتنا لمبا ہے، پورا میرا لمبا جیسا۔ اچھا۔ اس کی پوجا وہاں ہو رہی ہے، اس پر ڈیٹ بھی لکھا ہے 680۔ اچھا۔ یہ تب سے ادھر ہے۔ گوٚو سٲنۍ چیٖز وٕچھ کَتہِ ٲسۍ۔ أسۍ اگر دَپو سٲنۍ چیٖز کَم ٲسۍ گژھان، أسۍ دَپو قٲلیٖن ٲسۍ گژھان، تِکیٛازِ اَسہِ چھِ تٔتھۍ پٮ۪ٹھ نظر۔ اَمہِ برونٛٹھ کیٛاہ اوس گژھان؟ بِلکُل، اَمہِ برونٛٹھ ٲسۍ یِم سکلپچر گژھان۔ اچھا۔ برونز کے چھوٹے بڑے لمبے۔ میں نے ایک دیکھا، ناروے ہے جگہ، ہے نا، یورپ۔ جی، جی۔ ادھر میں نے ایک سٹون سکلپچر دیکھا وشنو کا۔ اچھا۔ یہ بھی یہاں سے ادھر گیا۔ اچھا۔ اب دیکھیے، ٹریڈ کے بھی کتنے زاویے تھے۔ صحیح۔ یوزولی ہم شال دُشالے کہیں گے، یہ بھی جاتے تھے ایک زمانے۔ بالکل۔ اس سے پہلے بھی جاتے تھے۔ یِم بُدھسٹ ییٚمہِ ساتہٕ یَتھ مِشنری سکوٗل لاینہِ پٮ۪ٹھ ٲسۍ پَکان یا سِلک روٗٹَس پٮ۪ٹھ ٲسۍ پَکان، یِم ٲسۍ پانَس سۭتۍ واریاہ چیٖز نِوان۔ یا یِم ٹریڈر ٲسۍ گژھان، تِم ٲسۍ یِمَن سۭتۍ ٹریڈ کران، یِم چیٖز۔ چیٖز تہِ، بِلکُل۔ بُدھا سٕنٛز اِمیج کریکھ یِمَن سۭتۍ، اورٕ دِہنکھ تِم بیٚیہِ کینٛہہ۔ صحیح۔ یِتھۍ چیٖز تہِ چھِ گٔمٕتۍ۔ گوٚو سِلک روٗٹ اوس وایبرنٹ تہِ، مگر اِنسان تہِ اوس ہِمسیلف وایبرنٹ۔ بِلکُل۔ یہِ ٹرٛیوٕل کَرُن یِمَن دُشوار گُزار وَتو مٔنٛزۍ، پٮ۪ٹھ، بِلکُل۔ It is not very easy. سانہِ کٔشیٖرِ ہٕنٛز ہِسٹری، پرٛی ہِسٹری، سۄ تہِ چھےٚ اَکھ بَڑٕ جدوجہد روٗزمٕژ۔ کَمہِ منٛز چھُ اِنسان آمُت، کۭژاہ چھِ تٔمۍ پانَس منٛز ترقی کٔرمٕژ، تہٕ کِتھ کٔنۍ چھِ تٔمۍ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ پنٛنہِ وَتہٕ گارمَژٕ تہٕ پنٛنِس مُقامَس ووتمُت۔ سر، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ کہِ تۄہہِ دِژوٕ اَسہِ ییٖژاہ زانکٲری۔ پٔزۍ پٲٹھۍ، اِنسان چھُ دۄہَے کینٛہہ نَتہٕ کینٛہہ نوٚو ہیٚچھان۔ تہٕ سٲنۍ کٔشیٖر تہِ چھےٚ تیٖژاہ مۄلُل کہ یَتھ وٕنہِ تہِ خزانہٕ چھِ بٔرۍ بٔرۍ۔ اگر ہم کشمیر کی تاریخ کو ڈھونڈنا چاہیں گے تو وہ کہیں مٹی میں دفن ہے، کہیں پتھروں پہ نقش کی گئی ہوئی ہے اور کہیں کتابوں میں درج ہے۔ اس کے بارے میں ہم اور بھی جاننے کی کوشش کریں گے۔ بالکل ناظرین، آپ ہمارے ساتھ ہمیشہ جڑے رہیے اور ہمارے ڈی ڈی کے پوڈکاسٹ کو آپ یوٹیوب پر بھی دیکھ سکتے ہیں ہر سنڈے 9:30 بجے۔ آپ کا بہت بہت شکریہ آج کے پروگرام کو دیکھنے کے لیے۔ انشاءاللہ اگلے ایپیسوڈ میں ڈی ڈی کے پوڈکاسٹ میں ہم آپ سے پھر روبرو ہوں گے۔ تب تک کے لیے اللہ حافظ۔